بٲے سٕنٛز تٔر کہِ تُہۍ یِیِو یور تہٕ بہٕ وَنَے تۄہہِ مےٚ کیُتھ لٔڑکہٕ چھُ ضوٚرَتھ۔ خاندان واندان، کرٛام ویام کَرٕ بہٕ تۄہہِ سۭتۍ ڈِسکَس تہٕ اَتے کَرٕ بہٕ پیپَر ساین اَپ تہٕ أتھی وٕچھِو تُہۍ نیرنہِ، ژھانٛڈنہِ نیٖرِو تُہۍ أتھی رِشتہٕ۔ مگر تۄہہِ اورَے چھُو اوٚنمُت پیک اکھ کٔرِتھ اورَے مےٚ لٔڑکہٕ اکھ، مےٚ نَے پَیی ٲس نہٕ تُہۍ چھِو ییٖژاہ فاسٹ کٲم کران۔ وَلَے تیٚلہِ ییٚلہِ چانہِ أمۍ بیٚنہِ چھُ وٕچھمُتُے لٔڑکہٕ کٹیرا تہٕ مےٚ باسان تیٚلہِ دِمو أسۍ تہِ تِہِنٛدِ گرِ نظر، أسۍ تہِ ژھٕنو وٕچھِتھ تِہُنٛد رہن سہن سٲلِم کینٛہہ تہٕ أسۍ تہِ وٕچھو بیٚیہِ تِمن ہُنٛد، تِمو کِتھۍ چھِ گرِ بَرِ۔ أسۍ دِمو نظرِ شریٖفہ تَتہِ تہٕ وٕچھو تِم کِتھۍ چھِ تہٕ تیٚلہِ روزِ بہتر سٲلِم۔ بہٕ تہِ کھٮ۪مہٕ جلدی سالہٕ میوٚنٛڈا تہٕ بیٚیہِ کَرٕ بہٕ یِہوٚے ٹِکسو پہرا۔ نَے بٲے سٕنٛز ترٛیٚیہِ گٔے تیٚلہِ بہتری ہٕنٛز کَتھ۔ نَے بٲے سٕنٛز ترٛیٚیہِ کَرٕ بہٕ وٕنی سارنٕے آن لاین تیٚلہِ اِنوِٹیشَن۔ مےٚ نَے چھَنہٕ گَرٕ گَرٕ گژھنٕچ ضروٗرت کِہیٖنۍ، آزَے آن لاینٕے چھِ سٲلِم گژھان۔ مےٚ باسان أسۍ دِمو گۄڈٕ تٔتۍ نظر، أسۍ وٕچھو سُہ لٔڑکہٕ کَٹیر کیُتھ چھُ۔